یہِ چھُ ریڈیو کشمیر اولہٕ گول، وۄنۍ بوزناوِ ژۄکہٕ پوریُک پِستولہٕ خبرٕ۔ آداب، تُہۍ چیٚیِو شنٛگرِ آب، بہٕ چٮ۪مہٕ لیٚمبۍ آب۔ راتھ گوٚو بُنیُل، اَلہِ لٔج ہیٚٹھ، سۄ پیٚیہِ ژورَن رُوانٛگنَن پٮ۪ٹھ۔ زٕ گٔے وقتَس پٮ۪ٹھٕے ہلاک، زٕ چھِ کران رحمہ ڈار نِش کِچنَس منٛز چھۄرٕ چھۄرٕ۔ اٹل بِہاری واجپایی چھُ اعلان کوٚرمُت، یِم تہِ دُنیاہَس منٛز عٲقٕل چھِ، مےٚ پیٚیہِ تو پَنُن خوٗن کَڑُن، تِم بَناوَکھ بہٕ سٲری بیقل۔ فاروق عبداللہن چھُ اعلان کوٚرمُت، ریلوے یِن دوب کھننہٕ، یِمن منٛز یِن کۄکرن ٹھوٗل دِنہٕ۔ ملکُ الموتن چھِ اطلاع دِژمٕژ، لُکن چھِ یِژھ بٮ۪مارِ وۄتھمٕژ، میون چھَنہٕ وۄنۍ ضوٚرتھٕے۔ مفتی سعیدن چھُ اعلان کوٚرمُت، اگر مےٚ الیکشن زیوٗن، بہٕ لاگکھ 4000 نوکری، 3000 ژھٕنکھ آب ٹٲنٛکی منٛز، 5000 لاگکھ پاورس، 6000 کر ہسپتالس منٛز ایڈمٹ۔ راتھ چھِ ساینس دانو دِژمٕژ نٔو اطلاع، دوٚپُکھ، وۄنۍ چھَنہٕ آپریشن بلیڈٕچ ضوٚرتھ کینٛہہ، وۄنۍ ہٮ۪مو زٔمیٖندارن بیل۔ ساینس دانو دِژ بیٛاکھ اکھ اطلاع، دوٚپُکھ، وۄنۍ چھَنہٕ بکوچن ہٕنٛز ضوٚرتھ کینٛہہ، وۄنۍ لاگو وانٛگن۔ راتھ ٲس ڈل گیٹن تہٕ لال چوکس پانہٕ ؤنۍ لڑٲے، ییٚمہِ کِنۍ ڈل گیٹن دیُت لال چوکس 420 لیکو سۭتۍ شِکس۔ مین آف the series آیہِ، أمۍ ناکھ لیکھ تہِ کٔڑ۔ راتھ اوس پوٗتِس تہٕ کۄکرِ میچ، پوٗتۍ کٔر بال، کۄکرِ پھٔٹۍ لال۔ کۄکرِ تہٕ بچہٕ اوس میچ، کۄکرِ کَرِ ترٛونٛزرم، بچہٕ کَرِ ژونٛزر۔ أمۍ کۄکرِ دوٚپ، "ژےٚ کیٛازِ زیوٗنُتھ؟" دوٚپُن، "مےٚ اوس ٹھوٗل ترٛاونَے۔" وۄنۍ چھِ موسمَس خٲطرٕ کینٛہہ جانکٲری۔ راتھ پیوٚو شیٖنہٕ بدلہٕ کوٚش، شِشر گانٛٹہٕ بدلہٕ پیٚیہِ ہَچہِ کھنٛجہِ۔ رُدٕ بدلہٕ پیوٚو ڈوٹھ، بہٕ چھُس تُہُنٛد ٹوٹھ، تُہۍ لٲگِو مےٚ کوٹھ۔ مےٚ وُچھ راتھ خواب، خوابَس وُچھُم نیوٗل آب۔ آبَس منٛز وُچھُم سیٚکھ، سیٚکہِ منٛز وُچھُم کھَر۔ باخۄدا سُہ وَنان سورُے ٹَر، وۄنۍ ترٛاوو بہٕ لَر۔ خبر واژ اَنٛد، باخۄدا چھُ سورُے پھنٛد، ہُتہِ پُٹھٕ لُکَن فُٹ پاتھَس پٮ۪ٹھ دنٛد۔